صلی اللہ علیہ وسلم، حق المسلم علی المسلم خمس۔ ہے، مسلمانس چھِ حق أکِس مسلمانس پٮ۪ٹھ پانٛژھ۔ بسم اللہ الرحمن الرحیم۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش، چینل کٔرۍزیو سبسکرائب، بیل آیکنس پٮ۪ٹھ پریس، تاکہِ تۄہہِ یِیو نَیہِ ویڈیوٕچ نوٹیفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ چلو کرو ویڈیو۔ میانیو عزیزو، میانیو جوانو، کائناتُک حبیب فرماوان صلی اللہ علیہ وسلم، حق المسلم علی المسلم خمس۔ ہے، مسلمانس چھِ حق أکِس مسلمانس پٮ۪ٹھ پانٛژھ۔ شاباش، تھدِ تھدِ۔ تھدِ تھدِ حظ۔ کٔژ حق چھِس؟ حق المسلم علی المسلم خمس۔ أکِس مسلمانس چھِ بیٚکِس مسلمانس پٮ۪ٹھ پانٛژھ حق۔ کٔژ حق؟ یاد تھاوا سٲری؟ گۄڈٕنیُکُے حق چھُس، ییٚلہِ مسلمان سلام کرٮ۪س، اتھ سلامہِ۔ دوٚیِم حق چھُس، ییٚلہِ یہِ بٮ۪مار گژھِ، أمِس عیادت۔ شاباش، عیادت کیٛاہ گٔے؟ خبر۔ أمِس خبر ہٮ۪نہِ خٲطرٕ گژھُن۔ مگر کائناتُک حبیب صلی اللہ علیہ وسلم فرماوان، أکِس مسلمانس چھِ بیٚکِس مسلمانس پٮ۪ٹھ پانٛژھ۔ اکھ گوٚو سلامہِ، تُہۍ چھِو شاید شۄنٛگِتھ، تھدِ تھدِ دِیِو حظ جواب۔ اکھ گوٚو، دوٚیِم کیٛاہ گوٚوُس؟ خبرِ گژھُن۔ أتھۍ خبرِ متعلق فرموو، پیوٚم بیٛاکھ حدیث مبارک یاد۔ نبی علیہ الصلوۃ والسلام فرموو، اکھ مسلمان بوے ییٚلہِ بیٚکِس مسلمان بٲیِس خبرِ چھُ گژھان، ہاے، اکھ مسلمان بوے ییٚلہِ بیٚکِس مسلمان بٲیِس خبر ہٮ۪نہِ چھُ گژھان، اگر صُبحٲے گژھِ مسلمان بٲیِس خبر ہٮ۪نہٕ خٲطرٕ، خدا کی قسم، شام تام چھِ 70,000 فرشتہٕ أہنٛدِ خٲطرٕ دعایہِ مغفرت کران۔ کٕہٕنٛدِ خٲطرٕ؟ اگر وۄنۍ شامس پننِس مسلمان بٲیِس خبرِ گوٚو، شام ٹایمس گوٚو پننِس مسلمان بٲیِس خبر ہٮ۪نہٕ خٲطرٕ، کائناتُک حبیب فرماوان، صُبحس تام چھِ أہنٛدِ خٲطرٕ 70,000 فرشتہٕ دعایہِ مغفرت کران۔ یہِ ہیٚچھناوان کائناتُک حبیب محبت۔ او مسلمانو، پانہٕ ؤنۍ کَمہِ انداز یِیِو پیش؟ پانہٕ ؤنۍ کیٛاہ تعلق تھٲیِو؟ ہمسایس سۭتۍ کیٛاہ تعلق تھایکھ؟ او رشتہٕ دارس سۭتۍ کِتھ پٲٹھۍ یِکھ پیش؟ پننِس مسلمان بٲیِس سۭتۍ کِتھ پٲٹھۍ یِکھ پیش؟ آز اگر نظر ترٛاوو، آز اگر پننِس معاشرس کُن نظر ترٛاوو، ہمساے چھُنہٕ ہمسایس سۭتۍ پیش یِوان اصل پٲٹھۍ کینٛہہ، مسلمان چھُنہٕ مسلمانس سۭتۍ پیش یِوان اصل پٲٹھۍ۔ چھا؟ وجہ کیٛاہ؟ دراصل چھِ اَسہِ تعلیٖم نبی صلی اللہ علیہ وسلم مٔشرٲومٕژ۔ نبی علیہ الصلوۃ والسلام نِش آو اکھ شخصا، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ فرمٲیِو حظ، بہٕ کر بنہٕ نیک؟ تۄہہِ چھا توجہ مےٚ کُن؟ بہٕ کر بنہٕ؟ نبی علیہ الصلوۃ والسلام گوٚژھُس وَنُن، ژٕ پَر نٮ۪ماز، ژٕ بَنَکھ کیٛاہ؟ توجہ چھا حظ مےٚ کُن سارنٕے؟ ژٕ پَر نٮ۪ماز، ژٕ بَنَکھ، ژٕ تھاو روزدٲری، ژٕ بَنَکھ، ژٕ کر سا تہجد پَر، عبادت کر رٲتۍ راتَس، ژٕ بَنَکھ نیک۔ مگر کائناتُک حبیب چھُس فرماوان، تَمہِ ساتَن بَنَکھ ژٕ نیک، تَمہِ ساتَن بَنَکھ ژٕ نیک، ییٚمہِ ساتَن چون ہمساے وَنہِ یہِ چھُ نیک۔ کیٛاہ آیہِ نہٕ کتھ سمجھ؟ اگر ژٕ نٮ۪ماز پرن وول اوسُکھ، روزٕ تھاون وول تہِ اوسُکھ، عبادت کرن وول تہِ اوسُکھ، ہمسایس سۭتۍ اوسُے نہٕ رُت سلوک، ہمسایس سۭتۍ اوسُے ژےٚ قطع رحمی، یاد رکھنا، ژٕ چھُکھ نہٕ مومن۔ حدیث مبارک فرمو نبی علیہ الصلوۃ والسلام، قسم ہٲیِتھ، خدا کی قسم وہ مومن ہی نہیں، خدا کی قسم وہ مومن ہی نہیں۔ اکہِ لٹہِ نہٕ، دۄیہِ لٹہِ نہٕ کینٛہہ، ترٛیٚیہِ لٹہِ فرمو نبی علیہ الصلوۃ والسلام، خدا کی قسم سُہ چھُنہٕ مومن کینٛہہ، سُہ چھُنہٕ مومن کینٛہہ، سُہ چھُنہٕ مومن کینٛہہ، ییٚمہِ سٕنٛدِ ایذا سۭتۍ نہٕ أمۍ سُنٛد مسلمان ہمساے محفوظ روزِ کینٛہہ۔ کیٛاہ فرمو نبی علیہ الصلوۃ والسلام أمِس شخصس؟ تَمہِ ساتَن بَنَکھ ژٕ نیک، ییٚمہِ ساتَن، بس تھدِ تھدِ دِیِو جواب۔ تَمہِ ساتَن بَنَکھ ژٕ نیک، ییٚمہِ ساتَن۔ کیٛازِ؟ اگر ژٕ ہمسایس سۭتۍ یہِ ہسا اوسُکھ بُرٕ سلوٗک اوسُے، قطع رحمی ٲسٕے ہمسایس سۭتۍ تھٲومٕژ، ژٕ پَر تہٕ نٮ۪ماز تہِ، ژٕ کر تہٕ کۭژاہ عبادت تہِ، ژٕ کر تہٕ حج تہِ، ژٕ کر تہٕ کیٛاہ کرکھ، مگر ژےٚ چھُے نبی علیہ السلام وَنان، ژٕ چھُکھ نہٕ مومن۔ حدیث مبارک۔ یُتُے یوت نہٕ کینٛہہ، میانیو عزیزو، میانیو جوانو، گوٚو ہمسایس سۭتۍ تہِ چھُ وُنہِ رُت سلوٗک۔ چھُنہ درد؟ اسلام چھُنہ درد ہیٚچھناوان؟ اسلام چھُ امن ہیٚچھناوان، اسلام چھُ ماے تہٕ محبت ہیٚچھناوان۔ یس منٛز نہٕ یہِ ماے محبت آسہِ کینٛہہ، یس منٛز حسد آسہِ، اس کا سناؤ تٔمِس کیٛاہ انجام آسہِ۔ ییٚمِس نہٕ پننِس مُسلمان بٲیِس سۭتۍ رُت سلوٗک آسہِ کران کینٛہہ۔ فرموو نبی علیہ الصلوۃ والسلام، الحسد یأکل الحسنات کما تأکل النار الحطب۔ یُس حسد چھُے، ییٚلہِ ژےٚ بٲسی یہِ چھُ معموٗلی کانٛہہ چیٖزا، ییٚلہِ ژےٚ یہِ خبر لگی کہِ یہِ چھُ ٲختی مٲختی کیٛاہ چیٖزا، بس۔ الحسد یأکل الحسنات، یُس حسد چھُے، یہِ چھُے نیکیَن تِتھَے پٲٹھۍ زالان۔ یأکل الحسنات، یہِ چھُے نیکیَن تِتھَے پٲٹھۍ ختم کران۔ کما تأکل النار، یِتھ پٲٹھۍ نار چھُ کھٮ۪وان، نار الحطب، یِتھ پٲٹھۍ نار لٔکرِ چھُ کھٮ۪وان۔ ییٚلہِ ژےٚ معموٗلی کتھا بٲسی حسد، یہِ حسد چھُے نیکیَن تِتھَے پٲٹھۍ کھٮ۪وان، یِتھ پٲٹھۍ نار لٔکرِ چھُ کھٮ۪وان۔ نارس چھُنہٕ یہِ پتہ آسان کینٛہہ، یہِ گٔے بُتھٕچ لٔکٕر، سُہ چھا وٕچھان اَتھ؟ نار چھُنہٕ یہِ مانان کینٛہہ، یہِ چھےٚ بُتھٕچ، یہِ ہسا کایِل۔ نار چھُ پرٛٮ۪تھ کانٛہہ، یۄس تہِ اعلیٰ لٔکٕر آسہِ، سُہ ٲسۍتن کۭتِس قۭمتس، سُہ چھُنہٕ یہِ وٕچھان، یہِ ہسا چھےٚ، اَتھ چھُ قۭمتٕے بدل، سُہ چھُنہٕ پتھ برونٛٹھ وٕچھان کینٛہہ۔ دوٚپُن، اگر حسد اوسُے، ژےٚ ٲسۍتنے حج تہِ کوٚرمُت، ژےٚ ٲسۍتنے ماہِ رمضان کِس رٮ۪تس روزٕ تہِ دَرِمَژ، ژےٚ ٲسۍتنے قضا عبادت کٔرمٕژ، یاد رکھنا، یِم سارے عملہٕ چھے تِتھَے پٲٹھۍ دَزان، یِتھ پٲٹھۍ نارس منٛز لٔکٕر چھے دَزان۔ یُتُے یوت نہٕ کینٛہہ، فرموو نبی علیہ الصلوۃ والسلام، فرمووُکھ، پرٛٮ۪تھ برٛٮ۪سوار تہٕ پرٛٮ۪تھ ژٔنٛدٕروار چھِ فرشتہٕ رۄبِ کائناتس نِش عمل واتناوان۔ ؤنِو سبحان اللہ۔ کر کر؟ تُہۍ چھِو شاید نِندٕر کھسان، تھدِ تھدِ حظ۔ ژٔنٛدٕروار تہٕ برٛٮ۪سوار چھِ فرشتہٕ کوٚت نِوان عمل؟ تھدِ تھدِ حظ، کس نِش؟ فرماوان، رۄب چھُکھ فرماوان، او میانیو فرشتو، ہر کٲنٛسہِ تٔمِس شخصس کٔرۍزیو مغفرت، ہر کٲنٛسہِ۔ رۄب چھُ فرماوان، چھُ حدیث معلوم مسلم شریٖفُک۔ ہر کٲنٛسہِ شخصس کیٛاہ کٔرِو؟ أمۍ سٕنٛدٮ۪ن گۄنہن بخشیزیو رۄب سٕنٛدِ حُکمہٕ سۭتۍ۔ مگر سوائے تٔمِس شخص سٕنٛدٮ۪ن گۄنہن کٔرۍزیو نہٕ بخشش کینٛہہ، تٔمۍ سٕنٛدٮ۪ن گۄنہن کٔرۍزیو نہٕ مغفرت کینٛہہ۔ مےٚ دوٚپمَس، میانہِ نبی، کٔمِس شخص سٕنٛدٮ۪ن؟ خۄدا چھُکھ فرماوان، او فرشتو، تٔمۍ سٕے شخص سٕنٛدٮ۪ن گۄنہن کٔرۍزیو نہٕ مغفرت کینٛہہ، ییٚمِس پننِس مُسلمان بٲیِس سۭتۍ حسد آسہِ۔ یُس پننِس مُسلمان بٲیِس سۭتۍ بُرٕ انداز پیش آسہِ یِوان، ییٚمِس پننِس ہمسایس سۭتۍ حسد آسہِ، ییٚمِس پننِس بٲیِس سۭتۍ حسد آسہِ، ییٚمِس پننِس مُسلمان بٲیِس سۭتۍ، یہِ ترٛٲیزیون أتھۍ حالس پٮ۪ٹھ۔ یہِ ترٛٲیزیون۔ مگر بہٕ اوسُس بیان کران أکِس مُسلمانس چھِ گۄڈٕنیُک حق کیٛاہ چھُس؟ دوٚیِم حق کیٛاہ چھُس؟ خبرِ گژھُن۔ کٔژ حق آے وۄنۍ؟ زٕ حق۔ اکھ کیٛاہ گوٚو وۄنۍ؟ دوٚیِم گوٚو وۄنۍ بٮ۪مارس خبرِ گژھُن۔ ترٛیٚیِم کیٛاہ؟ وٕچھ، دراصل چھُ حدیث یہِ ہیٚچھناوان، تُہۍ تھٲیِو پانہٕ ؤنۍ محبت، تُہۍ مہٕ ژُوِو پانہٕ ؤنۍ لڑاے، تُہۍ مہٕ تھٲیِو پانہٕ ؤنۍ حسد کینٛہہ۔ کیٛازِ تیٚلہِ چھُکھ ناوُک مُسلمان، تیٚلہِ چھُکھ نہٕ تِمن احکامن پٮ۪ٹھ پکان۔ تُہۍ چھا حظ توجہ مےٚ کُن؟ ترٛیٚیِم حق کیٛاہ چھُے وۄنۍ؟ فرموو نبی علیہ الصلوۃ والسلام، ترٛیٚیِم حق چھُ أمِس یی، ییٚمہِ ساتن أمِس پوٚنٛد یی، اَمہِ ساتن أمِس یرحمک اللہ پرُن۔ اَتھ پوٚنٛدِ تہِ جواب، خۄدا کٔرِنَے ژےٚ پٮ۪ٹھ۔ تُہۍ چھِو توجہ؟ خۄدا کٔرِنَے ژےٚ پٮ۪ٹھ۔ یہِ چھُ حق أکِس مُسلمانس۔ تھدِ تھدِ حظ، أکِس مُسلمانس چھُ بیٚیِس مُسلمانس پٮ۪ٹھ یہِ۔ کٔژ حق آے؟ ژوٗرِم حق چھُ یی، ییٚمہِ ساتن ژےٚ یہِ دعوت کٔری، تَمہِ ساتن تھٲیزٮ۪ن حسد یاد کینٛہہ، تَمہِ ساتن تھٲیزٮ۪ن لڑٲے یاد کینٛہہ، تَمہِ ساتن تھٲیزٮ۪ن پتھ کالس منٛز اگر أمِس ووٚت گوٚب گوٚمتُے آسہِ کُنہِ ساتن، تَمہِ ساتن تھٲیزٮ۪ن سُہ یاد کینٛہہ، بلکہِ تَمہِ ساتن کٔرزِ تٔمۍ سٕنٛز دعوت۔ کیٛازِ یہِ چھُے مُسلمان سُنٛد۔ ییٚلہِ ژٕ اَمہِ انداز یِمن حقن پٮ۪ٹھ عمل کرکھ، ژےٚ ووٚنُے حقیٖقی مُسلمان، کیٛازِ ژےٚ گژھی مُسلمان سُنٛد محبت، ژےٚ گژھی مُسلمان سُنٛد محبت، ژےٚ گژھی برابر یِہوٚے عمل۔ ییٚمہِ ساتن جسمس کُنہِ تانس چھُ دگ آسان، سورُے جسم چھُ، تُہۍ نہ چھُو جوابٕے، سورُے جسم چھُ شریٖک گژھان أمۍ سٕنٛزِ دگہِ منٛز۔ ژےٚ گژھی تَمہِ ساتن یِہوٚے کیفیت، ییٚمہِ ساتن یِمن پانٛژن حقن پٮ۪ٹھ ژٕ عمل۔ پوٗنٛژِم فرمو نبی علیہ الصلوۃ والسلام، فرمو گٔے ییٚمہِ ساتن وۄنۍ یہِ انتقال، مرنہٕ پتہٕ تہِ چھُس وۄنۍ اکھ حق، مرنہٕ پتہٕ تہِ چھُس أمۍ سٕنٛدِس جنازس سۭتۍ سۭتۍ پکُن۔ شاباش، أمۍ سٕنٛدِس۔ تیٚلہِ حظ توجہ مےٚ کُن، کٔژ حق آے؟ اگر نہٕ وۄنۍ أمِس یِم پانٛژھ حق ٲسۍ کینٛہہ، یہِ بنیو قطع رحمی کرن وول۔ وۄنۍ أسۍ گۄڈٕنِچے کتھِ پٮ۪ٹھ واپس۔ ییٚمِس روزن نہٕ وۄنۍ رُت تعلق ہمسایس سۭتۍ کِنہٕ روزنس؟ أمِس روزِ نہٕ وۄنۍ پننِس رشتہٕ دارس سۭتۍ رُت تعلق۔ أمِس روزِ نہٕ وۄنۍ مُسلمان بٲیِس سۭتۍ رُت تعلق۔ کیازِ أمۍ کٔر نہٕ گۄڈٕنِکٮ۪ن مین پانٛژھ حق یِم أمِس چھِ تِمن پٮ۪ٹھ عمل۔ یہِ کیٛاہ بنہِ؟ یہِ بنہِ قطع رحمی کرن وول۔ أمی پھُٹرو کُہُنٛد وعدٕ؟ تُہۍ نہٕ جوابٕے دِوان۔ أمۍ پھُٹرو کُہُنٛد وعدٕ؟ أمی پھُٹرو کُہُنٛد وعدٕ؟ تِمنٕے آو وننہٕ، اولئک ہم، یِمے چھُ کم۔ وۄنۍ ییٚلہِ نظر ترٛاوو أزکِس دورس منٛز، چھا یِمن پانٛژن حقن پٮ۪ٹھ کانٛہہ عمل کران؟ یِم چھِ حق۔ یِم چھِ حق أکِس مُسلمانس بیٚیِس مُسلمانس پٮ۪ٹھ۔ یِم پانٛژھ حقو نٮ۪بر یُس درٛاو، سُہ آسہِ قطع رحمی کرن وول ضروٗر۔ سُہ آسہِ رۄب سُنٛد وعدٕ پھٕٹراون وول۔ سُہ آسہِ اولئک ہم الخاسرون، سُہ آسہِ خسارٕ والٮ۪ن منٛز۔ وۄنۍ ییٚلہِ نظر ترٛاوو أزکِس معاشرس کُن، أزکِس یتھ جنریشنہِ کُن، وٕنکیٚنس چھُ حسدن ژۄپٲرۍ نیال وولمُت۔ مگر ییٚلہِ نظر ترٛاوو، أمۍ کۄس خصلت رٔٹ؟ أمِس ٲس خصلت رٹٕنۍ سۄے، یۄس فرمایے کائنات حبیب۔ تھدِ تھدِ دِیِو جواب، یۄس فرمایے۔ أمِس ٲس سۄے، یہِ ہسا سۄے تعلیٖم رٹٕنۍ، سۄے خصلت رٹٕنۍ، سُے رنگ رٹُن، سُے لباس لاگُن، مگر أمۍ کیٛاہ کوٚر؟ أمۍ بدلو۔ یِمنٕے آو وننہٕ، اولئک کالانعام بل ہم اضل۔ قرآن مجیدن فرمو یِمن، یِم چھِو جانور، بلکہ جانورو کھۄتہٕ تہِ بدتر۔ کمن آو وننہٕ؟ یِمو یہِ وعدٕ۔ یِمن کیٛاہ وننہٕ؟ اولئک کالانعام بل ہم اضل۔ یِم چھِو جانور، بلکہ جانورو ہٕنٛدِ کھۄتہٕ بدتر۔